شروع اللہ ذوالجلال سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ، ییٚمِس ہیوٗ نہٕ کانٛہہ مہربان چھُ، ییٚمِس ہیوٗ نہٕ کانٛہہ رحیٖم چھُ، یُس زن 70,000 ماجن ہٕنٛز شفقت تھاوان چھُ۔ لچھِ بٔدی حمد و ثنا أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس رۄبس، یِہنٛدِس دستِ قۄدرتس اندر سٲنۍ زندگی تہٕ سون موت چھُ۔ أمۍ سٕے پاک خۄداے سُنٛد چھُ حمد و ثنا کہِ اَندِ وٮ۪سنہٕ سۭتۍ چھِ أسۍ وٕنکٮ۪ن أکِس علاقس منٛز، یَتھ زَن دۄدٕ پتھر وَنان چھِ۔ بہٕ اوسُس یور بڈگوم آمتُے تہٕ پتہٕ تُلُس بہٕ یِمو بارہمولہ کیو دوستو پانس سۭتۍ، تِم تہِ ہاوہو تۄہہِ بہٕ دوس تہِ۔ تہٕ وٲتۍ أسۍ یوٚت دۄدٕ پتھرِ تہٕ مےٚ دوٚپ، ییٚتٮ۪تھ تُہۍ دوس تہِ وٕچھناوہو۔ ییٚتہِ چھُ شیٖن، سٮ۪ٹھاہ خوٗبصوٗرت نظارٕ، تہٕ ییٚتہِ چھُ سیاحن ہُنٛد تہِ اکھ زبردست اکھ جماوڑا اکھ لٔگِتھ۔ یِتھِس شیٖنس منٛز تہِ چھِ نٮ۪برٕ پٮ۪ٹھٕ سیاح یِوان یِمن جاین۔ یہِ نٮ۪برٕ چھُ، ہۄتٮ۪تھ وٕچھ اَسہِ، تَتہِ چھُ تقریٖباً گاڑٮ۪ن ہُنٛد اکھ اَمبار تہٕ تیٖتۍ چھِ سیاح تہٕ خوٗبصوٗرت علاقہٕ۔ مےٚ اوس بوٗزمُت دۄدٕ پتھرِ مُتعلِق، مگر آز تام ٲس نہٕ مےٚ وٕچھمٕژ کینٛہہ۔ تہٕ یُس تۄہہِ دٔریاو دوستن نظرِ چھُ گژھان، یہِ چھُ شالی گنگا دٔریاو چھِ اَتھ وَنان۔ خبر یہِ یِوان کَتہِ چھُ تہٕ ناوٕ پٲٹھۍ چھُ یہِ شالی گنگا مشہوٗر، تۄہہِ ما آسِوٕ بوٗزمُتُے، ڈسٹرکٹ بڈگٲمِس منٛز چھُ یہِ پٮ۪وان۔ تہٕ نۄم دوس زٲنِوکھٕے تُہۍ، یِم چھِ حاجی عبدالصمد گۄیگام پٮ۪ٹھ، بیٚیہِ چھُ محمد مقبول میٖر صاحب، یِم چھِ سیٖر باغ پُلوامہِ، یہِ پانپرٕ پٮ۪ٹھٕ، تہٕ بیٚیہِ چھُ عبدالرزاق ریشی صاحب برزولا ٹنٛگ مرگہِ پٮ۪ٹھ، تہٕ بیٚیہِ چھُ اَسہِ پَنُن اولاد سۭتۍ، یہِ گوٚو مُدثر صٲب، یِم گٔے دٔسِل پورِ پٮ۪ٹھ اعجاز صٲبُن بوے۔ تہٕ ؤلِو بارَن کَرو کینٛہہ محبتٕچ کَتھا، ییٚتٮ۪تھ لولٕچ کَتھا۔ فی الحال وٕچھِو تُہۍ دوٗد گنگا، خوٗبصوٗرت نظارٕ، اللہ تعالیٰ سٕنٛدۍ کم خوٗبصوٗرت نظارٕ سٲنۍ ذوالجلالن بنٲومٕتۍ سانہِ خٲطرٕ۔ تہٕ یِتھی نظارٕ چھِ دُنیاہَس منٛز کروڑن منٛز سٲنۍ محبوٗبن پٲدٕ کٔرمٕتۍ پننہِ قۄدرت سۭتۍ، پننہِ آسنہٕ سۭتۍ سانہِ خٲطرٕ۔ مگر افسوٗسٕچ کتھ چھِ یہِ کہِ اَسہِ تھٲے یِم نظارٕ سٲری یاد، یا یِمن نظارن پٮ۪ٹھ چھِ أسۍ یِوان گژھان تہِ، مگر سانہِ خٲطرٕ نظارٕ پٲدٕ کرن وول ژھُن اَسہِ مٔشرٲوِتھ۔ تۄہہِ دوستن چھِ مےٚ یِہوٚے کتھ ییٚتٮ۪تھ وَنٕنۍ بِذٲتی کہِ کاش أسۍ أمۍ سُنٛد شُکرانہٕ کرہاو، أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس رۄبہٕ سُنٛد، کیٛاہ کیٛاہ چھُن أمۍ سانہِ خٲطرٕ پٲدٕ کوٚرمُت، کوٗتاہ آب و ہوا چھُ سانہِ خٲطرٕ پٲدٕ کٔرِتھ، دیودار چھِ، یارِ چھِ، خوٗبصوٗرت جنگلات چھِ۔ یُس زن سورہ الرحمانس منٛز چھُ سون ذوالجلال بارہا ونان کہِ فبأي آلاء ربكما تكذبان، ژٕ کتھ کتھ کرکھ انکار، مےٚ کیٛاہ کیٛاہ بنوو نہٕ چانہِ خٲطرٕ؟ اے انسان، ژٕ اوسُکھ میون خلیٖفہٕ۔ مےٚ دپیٛاو بہٕ کرٕ یہِ انسانیتُک یُس زن یہِ خزانہ اکھ چھُ اللہ ذوالجلالس نِش، یُس زن پوشیدٕ اوس قۄدرتُک خزانہٕ، بہٕ کرٕ یِمن پہاڑن پٮ۪ٹھ یہِ نٲزِل۔ یہِ چھُ اللہ ذوالجلال فرماوان کہِ یِمو نسا ہیوٚک ژٲلِتھ کینٛہہ۔ پتہٕ دپیٛاو مےٚ سمندرن پٮ۪ٹھ کرٕ نٲزِل، تِمو تہِ ہیوٚک نہٕ ژٲلِتھ کینٛہہ۔ انسانن ہسا کوٚر اقرار، دوٚپُن بہٕ ہسا ویتراو۔ تہٕ اقرار کٔرِتھ ہسا کٔرٕن پتہٕ وعدٕ خلٲفی۔ مےٚ ہسا ونیٛاو أمِس انسانس، ژٕ چھُکھ میون خلیٖفہٕ، ژٕ چھُکھ میون نٲیِب، مگر یہِ نسا وُتریو نہٕ پتہٕ تتھ وعدس پٮ۪ٹھ کینٛہہ۔ أمۍ ہسا چلٲو خۄد غرضی، أمۍ ہسا تھوٚو میون بنوومُت، یہِ مےٚ اَہنٛدِ خٲطرٕ پٲدٕ اوس کوٚرمُت سسٹم، سُہ تھووُن یاد، مگر بہٕ ژھُننس مٔشرٲوِتھ۔ میون شُکران چھُنہٕ یہِ کران کینٛہہ۔ ییٚلہِ مےٚ أمِس سیوٚد ونیٛاو صاف لفظن منٛز، مےٚ دپیٛاوُکھ، کھیٚیِو چیٚیِو، اِسراف مہٕ کٔرِو، مگر مےٚ تھٲیزیو یاد، میون ٲسۍزیو شُکران کران۔ مےٚ چھِ تُہنٛدِ خٲطرٕ یہِ سورُے پٲدٕ کوٚرمُت، تُہنٛدِ آسٲیشہِ خٲطرٕ۔ یہِ چھِ تصوفٕچ چینل۔ تصوف کہِ اعتبار ونہٕ بہٕ کہِ تصوف چہِ نظرِ منٛز چھُ جنت تہِ ییٚتی تہٕ جہنم تہِ ییٚتی، ییٚتھۍ دُنیاہس منٛز۔ ییٚلہِ أسۍ یِمن جاین چھِ یِوان یا پنٕنۍ زندگی وٕچھان چھِ، ییٚلہِ اللہ تعالیٰ سٕنٛدِ محبتہٕ سۭتۍ، تہنٛدِ فضلہٕ سۭتۍ سٲنۍ زندگی آباد چھِ گژھان تہٕ گوٚو جنت۔ اگر یہِ اللہ تعالیٰ سٕنٛدِ محبتہٕ سۭتۍ آباد ٲس نہٕ، غٲر آباد ٲس تہٕ گوٚو جہنم۔ پتہٕ ییٚمہِ جنت جہنمٕچ ذِکِر اللہ ذوالجلال چھُ کران، سۄ چھِ اللہ ذوالجلالس پَے، تَمِچ چھَنہٕ پتہ کینٛہہ۔ مگر مثنوی پاکس منٛز یُس زن سون جلال الدین رومی رحمتہ اللہ علیہ اَسہِ ہیٚچھناوان چھُ، تَمہِ اعتبارٕ ییٚلہِ اللہ تعالیٰ سٕنٛزِ ذِکرِ سۭتۍ زندگی آباد گژھِ، اَہنٛدِ محبتہٕ سۭتۍ آباد گژھِ، تہٕ گٔے جنتس منٛز انسان دٲخل۔ یعنی سُہ دِل چھُ پتہٕ جنت بنان۔ جنت کھۄتہٕ کیٛاہ آسہِ سُہ نظارٕ یتھ دِلس منٛز پانہٕ یی ذاتِ پاکہِ حضرت اللہ جل شانہ؟ تمہِ کھۄتہٕ تھوٚد کُس جنت آسہِ پتہٕ؟ توے کوٚر عاشقو جنتس تہِ انکار تہٕ جہنمس تہِ انکار، بلکہِ کوٚر تِمو اقرار پننِس محبوبس، یعنی ذاتِ پاکہِ حضرت اللہ جل شانہس۔ أمۍ سٕے کوٚرُکھ پنُن سورُے کینٛہہ ارپن، جنتٕکۍ تمنا تہِ کٔرِکھ أمۍ سٕے ارپن تہٕ جہنمُک خوف تہِ کوٚرُکھ أمۍ سٕے ارپن۔ تہٕ اَہَنٛدِ خٲطرٕ ترٛووُکھ سورُے۔ مگر بہرحال تِم چھِ وۄنۍ عاشق۔ تہٕ ییٚتٮ۪تھ وۄنۍ سٲنۍ زندگی چلان چھِ، یتھ ویڈیوس منٛز دِمہٕ بہٕ پیغام تمام پننٮ۪ن دوستن کہِ جلال صٲب چھُ فرماوان، یہِ چھُس بہٕ اکثر یہِ قول ونان پننٮ۪ن ویڈیون منٛز کہِ ییٚلہِ ہسا ژےٚ پنُن دِل گژھی گُلشن، سورُے دُنیا یی ژےٚ گُلشنٕے گُلشن أتھۍ۔ تَلہٕ سا اللہ تعالیٰ سٕنٛدِ محبتہٕ سۭتۍ کر اتھ پننِس دِلس گُلشن۔ تَلہٕ سا اللہ تعالیٰ سٕنٛدِ عشقہٕ سۭتۍ پھٔلراوُن یہِ پنُن دِل، ژےٚ ہسا باسے یہِ دُنیا جنت تہٕ چھُ تہِ جنت۔ تِکیازِ کٔمۍ تام اللہ تعالیٰ سٕنٛدِ عاشقن چھُ ووٚنمُت کشمیٖرس مُتعلق کہِ اگر دُنیاہس منٛز کُنہِ جنت چھُ تہٕ یِہوٚے چھُ، یِہوٚے چھُ۔ یہِ چھُ فارسیس منٛز شعر ؤنِتھ۔ اگر فردوس بروی زمین جنت است۔ یہِ ہمی است، ہمی است۔ بالکل صحیح۔ شاہ جی شیرازی رحمتہ اللہ علیہ سُنٛد یہِ کلام۔ تہٕ واریاہ خوٗبصوٗرت نظارٕ۔ تۄہہِ وٕچھوٕ شیٖن کیٛاہ چھُ۔ تہٕ یِم چھِ سیاح تہِ یپٲرۍ نژان۔ تہٕ تۄہہِ دوستن چھُس بہٕ یِہوٚے پیغام یژھان یتھ ویڈیوس منٛز دیُن کہِ پانہٕ ؤنۍ تھٲیِو برادری۔ تِکیازِ اللہ ذوالجلال چھُ فرماوان، "ان اللہ یحب المحسنین"۔ بہٕ ہسا چھُسکھ پسند تِم لُکھ کران یِم اکھ أکِس پٮ۪ٹھ احسان کرن، اکھ أکِس سۭتۍ محبت کرن۔ "یسعون فی الارض الفساد واللہ لا یحب المفسدین"۔ مےٚ چھِنہٕ تِم لُکٕے پسند یِم میٲنِس دُنیاہس منٛز فساد پھٔہلراون۔ تہٕ لہذا کٔرِتھ چھِ تمام دوستن أسۍ یِہوٚے گُزٲرِش کران پننٮ۪ن باین کہِ أکِس اکھ سۭتۍ کٔرِو محبت، مِلژار تھٲیِو پانہٕ ؤنۍ، برادری تھٲیِو پانہٕ ؤنۍ۔ اللہ تعالیٰ سٕنٛدِ محبت سۭتۍ پھٔلرٲیِو پنُن دِل، یعنی اللہ تعالیٰ سٕنٛدِس مخلوٗقس سۭتۍ کٔرِو محبت۔ پیغام چھُ ہر کٲنٛسہِ عارفن یِہوٚے دیُتمُت۔ سر محمد اقبال علیہ رحمہ، تِہُنٛد شعر چھُ کہِ سفیرو ہسا کٔرۍ سرف پننٮ۪ن جولٮ۪ن منٛز بنٛد۔ دوٚپُکھ، وۄنۍ چھَنہٕ تُہٕنٛز ضروٗرت کینٛہہ۔ اِنسان ہسا ووت توٚتَتھ، وۄنۍ ہسا چھُ اِنسانٕے اِنسانَس ٹۄپھ دِنہٕ خٲطرٕ کٲفی۔ مگر تہِ گوٚژھ نہٕ گژھُن کینٛہہ۔ اگر نہٕ سانہِ دستہٕ کٲنٛسہِ رحم تہِ چھُ واتان، مگر ؤلِو بارٕنۍ کرو پانہٕ ؤنۍ اکھ عہد کہِ ظُلم تہِ کرو نہٕ کٲنٛسہِ، ستم تہِ کرو نہٕ کٲنٛسہِ، ناراض تہِ کرہون نہٕ کانٛہہ۔ تِکیازِ یہِ سٲرٕے مخلوٗق چھِ سٲنِس محبوٗب سٕنٛز، سٲنِس ذوالجلال سٕنٛز، یہِ چھُ تٔمۍ سُنٛدُے عیال سورُے۔ یوٗتاہ أسۍ تَہَنٛدِس یَتھ عیالَس پٮ۪ٹھ رحم کرو، تَہَنٛدِس مخلوٗقَس پٮ۪ٹھ رحم کرو، دوٚیمٮ۪ن لفظن منٛز اگر وٕچھو، تیوٗت چھِ أسۍ اللہ تعالیٰ ہَس پٮ۪ٹھ رحم کران۔ تِکیازِ خلق بر خدا، خدا بر خلق۔ ییٚلہِ خلقیت خۄشحال آسہِ، اللہ ذوالجلال تہِ چھُ خۄشحالٕے۔ اگر خلقیتَس منٛز کُنہِ قٕسمُک ٹینشن اوس، پریشٲنی ٲس، تہٕ ذوالجلال تہِ چھُ گژھان تیٚلہِ سونٛچس منٛز کہِ مےٚ کیازِ بنایاوٕ یہِ انسان۔ مگر ییٚلہِ انسان پنُن انسٲنیتس پٮ۪ٹھ چھُ یِوان، یہِ زن سانیو پیغمبرو کوٚر، سانیو اولیاہو کوٚر، سانیو ؤلیو کوٚر، تتٮ۪تھ چھُ سون ذوالجلال فخر کران کہِ مےٚ بنوو بلا شک انسان، مےٚ ہسا کٔر سٮ۪ٹھاہ تھٔز کٲم یہِ۔ یہِ ہسا تُلُن پننہِ نوٗرٕ پٮ۪ٹھ، کل روح من امر رب۔ ہر کٲنٛسہِ انسانس منٛز چھُ اللہ تعالیٰ سُنٛدُے نوٗر۔ تہٕ یُس تہِ کٲنٛسہِ انسانس عزت چھُ کران، سُہ چھُ اللہ تعالیٰ سٕنٛدِس نوٗرس کران عزت۔ بلکہِ انسانس منٛز کیٛاہ، تمام کائناتس منٛز چھُ أمۍ سٕے ذوالجلال سُنٛد نوٗر پھٔہلِتھ۔ تہٕ وٕنکٮ۪ن چھُنہٕ زیادٕ بوٚڑ ویٖڈیو بناونُک مےٚ کانٛہہ پروگرام، تِکیازِ ییٚتہِ چھِ تۭر تہِ۔ تہٕ مےٚ دوٚپ، تُہۍ دوس کرناوہو دۄدٕ پتھرِ ہُنٛد نظارٕ تہِ۔ تہٕ چلو، سلامت روٗزِو، خۄشحال روٗزِو۔ سٲنِس حقس منٛز تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز رٕتۍ دُعا کران۔ تہٕ دٮ۪و سٲنۍ دِل تہِ ذوالجلال بَرِ پننہِ نوٗرٕ سۭتۍ، تُہٕنٛدۍ دِل تہِ، سٲنۍ دِل تہِ، تہٕ سانٮ۪ن دِلن کرِ تتھ لایق، ییٚتٮ۪تھ أسۍ پگاہ پننِس محبوٗبس برونٛٹھ کنہِ کلہٕ ہٮ۪کو تھوٚد تُلِتھ، تہٕ نتہٕ جُکہِ شرمہِ سۭتۍ سون کلے تٔمِس برونٛٹھ کنہِ، ییٚمہِ ساتہٕ سُہ اَسہِ ونہِ کہِ اے انسان، ژےٚ مےٚ دُنیاہس اندر سوزاکھ کیٛاہ کٔرِتھ آکھ؟ کِتھ کٔنۍ ونہوس پتہٕ یورٕ، أسۍ حض I واریاہن ہُنٛد دِل ناراض کٔرِتھ، أسۍ حض I واریاہن تہمت لگٲیِتھ، واریاہن ہٕنٛز غٲبت کٔرِتھ، واریاہن ہٕنٛز عٲب جوٗیی کٔرِتھ۔ یہِ گوٚژھ نہٕ آسُن سٲنِس نامۂ اعمالس منٛز کینٛہہ، بلکہِ گژھِ أسۍ یہِ ہٮ۪کٕنۍ ؤنِتھ، أسۍ حض آیہِ چٲنِس مخلوٗقس پٮ۪ٹھ رحم کٔرِتھ، یۄس ژےٚ ٲسٕتھ پٲدٕ کٔرمٕژ، تہٕ دٮ۪و اَسہِ تہِ پنُن محبوٗب خۄش گژھِ ہے ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ آمین ثم آمین یا رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔